یم سے غلطی ہن کیا شعر پڑی پر کم ترے شعر مے تہندے شوق رنگم جامے دتم وڑ پھر امارس تام مے تہندے شوق رنگم جامے دتم وڑ پھر امارس تام خبر کوکن سہ لوگ آور ہیکوئی ما یت بیمارس تام زمانن چھم ششر دیتمت چھ ببرے تن میں ہندریمت زمانن چھم ششر دیتمت چھ ببرے تن میں ہندریمت وچھس وشنیر ضرورت چھم ہمو مشور یہ نارس تام سماگ پھاگن اچھن تل چھم زوس یس ترس دیوان اکثر سماگ پھاگن وچھس تل چھم زوس یس ترس دیوان اکثر کوہس اندر گزارم ساتھ کرن برداشت یہ ہارس تام بہمات فرق روان رودس کزر شبنی گڑان اچھر بت گڑان اچھرن بہ تہلولچ شعر بوجی بی روان رودس کزر شبنی گڑان اچھرن بہ تہلولچ شمع زالت گٹے بے چھوس مسا پوشم سہ سہرس تام بیاکھ شعر چھو چھ ہانٹھنیمٕژ نظر میانی منڈت نت آس اخ اخ وت چھ ہانٹھنیمٕژ نظر میانی منڈت نت آس اخ اخ وت بژھاران آکھ پدین ہند چھس گوٚژھُس واتُن بہ یارس تام بژھاران آکھ پدین ہند چھس گوٚژھُس واتُن بہ یارس تام مے تہندے شوق رنگم جامے دتم وڑ پھر امارس تام خبر کوکن سہ لوگ آور تو ہیکوئی واتت ہیکوئی ما یت بیمارس تام تو بہ پڑھ یہ یوتُے وۄنۍ پڑھ بہ صوفی انہرُک غزل اکھ کلمہ ییٚلہِ گژھی تحقیق لبکھ ساری مقامے علم روز کُن نہ واتکھ دۄہے روزکھ ژٕ خامے پرٕنۍ چھی حرف لولٕکۍ سرن چھُے مانہِ تِمنٕے پرٕنۍ چھی حرف لولٕکۍ سرن چھُے مانہِ تِمنٕے درن چھُے گریشمہٕ کرایَن پیٚیی گاہ وُٹھن ہامے درن چھُے گریشمہٕ کرایَن پیٚیی گاہ وُٹھن ہامے تہٕ شعر چھُ شریعت چھُے ژےٚ پالُن طریٖقت گژھی عیان شریعت چھُے ژےٚ پالُن طریٖقت گژھی عیان حقیٖقت ؤسِتھ سیٖنس معرفت چھُ یہ نامے بیاکھ شعر چھُ شریعت چھُے ژےٚ پالُن طریٖقت گژھی عیان شریعت چھُے ژےٚ پالُن طریٖقت گژھی عیان حقیٖقت ؤسِتھ سیٖنس معرفت چھُ یہ نامے تہٕ بیاکھ شعر چھُ عین الیقیٖن وچھس رچھُن باہوش محکم عین الیقیٖن وچھس رچھُن باہوش محکم علم الیقیٖن زٲنِتھ حق الحق چھُے تمامے ساروی پتہٕ نچوڑ عین الیقیٖن وچھس رچھُن باہوش محکم علم الیقیٖن زٲنِتھ حق الحق چھُے تمامے تہٕ ناسوٗت ملکوٗت چھُ کیٛاہ رہبر کری یتھ زان ناسوٗت ملکوٗت چھُ کیٛاہ رہبر کری یتھ زان لاہوٗ تہٕ عقل راوی نبی تتہِ چھُے امامے تہٕ شعر چھُ کرِتھ ژوٚن مِل ژٕ اوٚنکھ وجوٗدس در دُنیا کرِتھ ژوٚن مِل ژٕ اوٚنکھ وجوٗدس در دُنیا وٕچھُتھ ییٚلہِ کعبہٕ محراب مُشُت گٔے صبح شامے تہٕ بیاکھ شعر چھُ ییٚمِس کٔرۍ رۄبن تعریٖف تہٕ دیُتنس ڈالہِ پھُرکان ییٚمِس کٔرۍ رۄبن تعریٖف تہٕ دیُتنس ڈالہِ پھُرکان تٔمِس دامانہٕ ژٕے رٹھ تہٕ بن تٔمۍ سُنٛد غۄلامے تٔمِس دامانہٕ ژٕے رٹھ تہٕ بن تٔمۍ سُنٛد غۄلامے تہٕ رنٛدے دیو گنٛدے پانس رنٛدے دیو گنٛدے پانس وۄندے چھل آبِ زم زم رنٛدے دیو گنٛدے پانس وۄندے چھل آبِ زم زم بندے چھُکھ تس خۄدایس فِدایس کھاسامے تہٕ ٲخری شعر چھُ ہتو دلگیر صحبن گٹو مٔنٛزۍ وَژھ شہراو ہتو دلگیر صحبن گٹو مٔنٛزۍ وَژھ شہراو أزی کر منزل آسان پگاہ نت لگی پامے أزی کر منزل آسان پگاہ نت لگی پامے کلمہ ییٚلہِ گژھی تحقیٖق لبکھ ساری مقامے علم روز کُن نہٕ واتکھ دۄہے روزکھ ژٕ خامے شکریہ